ओम नमो नारायणाय। गीता माता की जय। श्री कृष्ण भगवान की जय। श्रीमद् भगवत गीता जी हिंदिस यथ अनुपम अलौकिक दिव्य ज्ञानस मज लाभान्वित गसन वतिस आज ٲٹھمہِ अध्याय हिंदिस 5वें श्लोकस पे। अशपुर उतर कि यथ 8वें अध्याय हिंदिस प्रारंभिक केन श्लोकन दोन मज कोर महात्मा अर्जुनन भगवानस प्रश्न कि अध्यात्म क्या गो, ब्रह्म क्या गो, अधिभूत क्या गो, अधियज्ञ क्या गो, कर्म क्या गो, तो अंत कालस मज क्या जीव सं स्थिति आसन। 7 प्रश्न कर भगवानस महात्मा अर्जुन। 6 प्रश्नन हुन जवाब दित भगवानन 4वें श्लोकस तम। 5वें श्लोकस इस आज परन वुनकन अथ मज भगवान 7वें प्रश्नुक जवाब दिवन कि अंत कालस मज क्या गति गसन जीवस। लिहाजा सठा महत्वपूर्ण श्लोक सारे हंद खतर तो थो ध्यान सान रूजो अमुक उच्चारण करन, मनन करन, श्रवण करन। यह 5वें श्लोक 8वें अध्याय हुंद यह परव तुह तु करो। अंत काले च मामेव सुमरन मुक्त्वा कलेवरम या प्रयाति समहद्भावम याति नास्ति यत्र संशयः। अंत काले च मामेव सुमरन मुक्त्वा कलेवरम या प्रयाति समहद्भावम याति नास्ति यत्र संशयः। अमि श्लोकुक सारांश छु कि अंत कालस मज भगवान नामुक फल क्या छु मिलन। यह अर्जुन सिंदिस 7वें प्रश्नुक उत्तर। तो यम श्लोकुक अर्थ छु कि युस पुरुष भगवान वनन युस पुरुष अंत कालस मज म्योन सुमरन करन करन शरीर त्याग करे सु मेनिस साक्षात स्वरूपस प्राप्त गसन। अथ मज नसा छु कह ति संशय। कोता महत्वपूर्ण श्लोक छु तो कचा बजर छु यह भगवान सुन दयालुता कचा छु। और शब्द अर्थ वुछो यह गो युस पुरुष अंत काले गो अंत कालस मज माम एव गो मे केवल मे सुमरन उक्तवा सुमरन करन कर कलेवरम उक्तवा शरीर त्याग करी समत भावम सु मान साक्षात स्वरूपक याति प्राप्त गसन। अत्र संशय नास्ति अथ मज कहीं संशय। यो शब्दार्थ वह वो अत गहराई मज गसनस मज क्या भगवान यथन वन अतनस। अंत कालुक पद अत अंत काले च प्रयोग आमुत कर
امہ سۭتۍ انت کالُک وشیش مہتو پرکٹ گژھان بھگوان سٕنٛدِ وننُک چھُ یہِ باو کہِ یُس سدا سرودا میون اننہِ چنتن کرِ تٔمۍ سٕنٛز کیاہ کتھٕے چھِ تیٚلہِ یُس یتھ منشہِ زنمہٕ کِس انتم کھٮ۪نس منٛز تہِ میون چنتن کرن کرن شریر تیاگ کرِ تٔمِس چھِ میٲنۍ پراپتی گژھان مام ایو سمرنم اکتوا کلیورم مام چھُ اتٮ۪تھ مام ایو گوٚو کیول مے امیُک مطلب کیاہ چھُ اتٮ۪تھ مام ایو کیازِ چھُ أمۍ ووٚنمُت اتٮ۪تھ چھُ بھگوان تمی سمگر روٗپُک ورنن کران یُس اسہِ پوٚر سٔتمہِ ادھیایہِ منٛز ییٚمہِ کہِ سون بھگوان سُنٛد یُس سورُے سمگر روٗپ چھُ یہِ کیٛاہ سنسار چھُ برہمانڈ چھُ سُہ چھُ سورُے تٔمۍ سُنٛدُے روٗپ تتھ چھِ سمگر روٗپ ونان بھگوان سُنٛد تمہِ سمگر روٗپ کہِ ورنن کرنہٕ سۭتۍ بھگوان یُس زن سٔتمہِ ادھیاے ہٕنٛدِس پرتھم شلوکس منٛز پرتیجا کٔر یُس تٔمۍ بھگوانن پتہٕ سٔتمہِ ادھیاے ہٕنٛدِس 13مِس شلوکس منٛز تہِ ووٚن مام پد ییٚتٮ۪تھ چھُ تمیُک سمگر روٗپ ورنن یِوان کرنہٕ کہِ بھگوان سُنٛد سورُے روٗپ یہِ کینٛژھا چھُ جگت یہِ چھُ سورُے بھگوان سوروٗپٕے اتھ منٛز چھِ سمگر روٗپس منٛز بھگوان سٕنٛدۍ سٲری سوروٗپ یِوان کانٛہہ تہِ ٲسۍتن اوتار بھگوان سُنٛد سمگر روٗپس منٛز یی سورُے سُہ تٔتھۍ منٛز کانٛہہ دپہِ بہٕ چھُس بھگوان کرشن سُنٛد بخٕتۍ کانٛہہ دپہِ بہٕ چھُس بھگوان رام جی سُنٛد کانٛہہ دپہِ بہٕ چھُس ماتایہِ ہُنٛد بخٕتۍ کانٛہہ دپہِ بدل کینٛہہ مگر سمگر روٗپ یُس بھگوان سُنٛد چھُ تتھ منٛز چھِ یِم سٲری یِوان یُس سمگر روٗپ کی بھگوانس شرن گژھِ سُہ گوٚو سارنٕے شرن تتھ سۭتۍ اس لیے اگر کانٛہہ کُنہِ أکِس سوروٗپ کِس وشیش بھگوت بدھی سان سمرن کرِ سُہ تہِ چھُ بھگوان سُنٛد سمرن یِوان ماننہٕ تہٕ بھگوان سٕنٛدۍ الگ الگ اوتار یِم چھِ سمبند تھاون وٲلۍ تمیُک نام گُن پربھاو چرتر بھگوان سٕنٛز سمرتی تِم یاد کرنہٕ سۭتۍ چھُ بھگوان سٕنٛز پریتی بڑان تہٕ تِہُنٛد تِمن سارنٕے اوتارن ہُنٛد پرُن بوزُن نام سمرن کرٕنۍ چنتن کرُن لیلا چرتر پرنہِ تِہُنٛد سورُے سمرن کرُن چھُ بھگوان سُنٛدُے سمرن یِوان ماننہٕ اس لیے چھُ بھگوان ییٚتنس ونان کہ سُہ پد مام ایو سُہ انسان یُس میانہِ سمگر روٗپُک سمرن کرِ کٲنٛسہِ ہُنٛد بیٚیہِ کُنہِ ماتا پِتا بایی بندوٗق ستری پُتر دھن ایشوری مان پرتِشٹھا سورگ کُنہِ تہِ چیٖزُک تھاوِ نہٕ سُہ کانٛہہ کل کیول میون سمرن کرِ گوٚو کیول مام ایو اور سمرن چھِ پتہٕ سمرن چھُ چِت سۭتۍ یِوان کرنہٕ ہیٚدیہِ سۭتۍ
اور ایو پد یس اتنس آمت ون مان ایو تم ست دویمین چنتن ہند سروتھا اباو آمت ہاون یتھ باقین چیزن ہند سمرن کرن باقین کن نکال تھاون کیول مام ایو گو چت ست کیول بھگوان سند سمرگ روپک سمرن کر کہ تمس سند گژھِ صرف چت آسن بھگوان ناوس مز یوت لوگمت اور بھگوان بیٚیہِ تہِ کرو اتھ ویژھنے یتھ کٔنۍ کہ انت کالے چ مامیو سمرن اکتوا کلیورم کیازِ یہ چھُ مہتوپورن شروع اور یہ چھُ سانہِ خٲطرٕ سارنٕے خٲطرٕ ضروٗری انت کالس منٛز یُس ہسا میون سمرن کرن شریر تراوِ تمیُک تاتپریہ چھُ یہِ کہ یتھ منشہ جیونس منٛز سادن بجن کرتھ پنن ادھار کرنک اوسر دی بھگوان اور یہ سوچ کہ یم چھُنہٕ عمر کہین کورمت یہ منش بچار انت کالس من دویم سادن کرنس من چھُ یہ اسمرتھ وۄنۍ اس لیے اگر یہ بس کر میون صرف سمرن امس گژھِ میٲنۍ پراپتی یہ چھُ بھگوان امس زیوس کلیان کرنے خاطر سوچان مام ایو سمرن گو تاتپریہ چھُ کہ بوزن سمجھن تو ماننس مز یوان سہ گو سورے بھگوان سند یہ سمگر روپ یس ہسا یتھ سٲرسٕے مانہِ میونُے سوروپ تو انت کالس مز تہِ روزِ تٔمِس پتہٕ میونُے چنتن کیازِ ییٚلہِ سُہ سٲرسٕے مانہِ کہ میونُے سوروپ چھُ وُمرِ تٔمِس روزِ تمہِ ساتہٕ تہِ پتہٕ کل کہ یہ سورُے کینٛژھا یہ چھُ سورُے نارایانی بھگوان یہ تمس انت کالس مز یاد یی سہ تہِ یی تمس تم سندُے سوروپ یاد اس لیے تمس گژھِ میانہِ سمرن کرن سۭتۍ میٲنی پراپتی پتہٕ یا پریاتی سا مد بھاوم یاتی نا استی اتر سنشیہ یہ یہن صادق سٕنزِ اچھائی پٮ۪ٹھ نربر یہ کتھ یس تمس اچھا آسان چھ تمی انسار چھ سہ بھگوت باوس پراپت گژھان یم چھ ساری کتھ بھگوت باوس انترگت مد باوک تاتپریہ چھ کہ صادق یس سادھنا کرن بھگوان سند خاطر یمہ باو سہ یمہ روپ سہ تم سنز نام لیلا روپ گن آدی تم سند سویکار کر تم سن سہ اپاسنا تو انت سمیس چھ سمرن کہ انسار چھ سہ تٔتھۍ باوس پراپت گژھان مد باوم گو میانہ ساکشات سوروپس چھ سہ پراپت گژھان یم زن بھگوان سنز اپاسنا کرن چھ
تم انت سمیس مز اپاسی یس تہند آسن اشٹ تم سن سمرن آسن ست تم اپاسس ارتھات بھگوت باوسی پراپت گژھان ون یم نہ اپاسنا کران کی تمن تہ انت سمیس مز کن کارن وش بھگوان سند کن نام روپ لیلا دھامچ سمرن گژھان تو تمن تمن اپاسکن ہند پاٹ بھگوت دھام پراپت گژھان اتھے کن یمس انتس مز بھگوان یاد یی تمس اپاسکن ہز پاٹھی گتی گژھان ارتھات بھگوان سے پراپت گژھان یہ کیول بھگوان سند سگن نرگن ساکار نراکار انیک روپن ہند نام لیلا دام گن بید صادقن ہز درشٹی مز بوزن مگر انتس مز سوری اکوئی بھگوان سند سمگر سوروپ ارتھات انتس مز سوری اخ مد باو بھگوت باو سی پراپت گژھان کیازِ بھگوان سند سمگر روپ کیول اکوئی بھگوان سند سمرن کرت شریر تراون وول بھگوانس ست سمبند تھوان اور انتس مز بھگوان سند سمرن کرن وول بھگوان سمکھ گژھان تمسی پراپت گژھان یہ یتنس یتھ شلوکس مز بھگوانن اخ وشیش چھوٹ اخ دژمٕژ منش ماترس خاطر کہ مرن آسن ویکتی یس آسہِ تمس کیُتھ تہِ آچرن ٲستن وُمبرِ روٗدمُت کیُتھ تہِ باو ٲستن تمس روٗدمُت کُنہِ طریٖقُک تہِ جیٖون ٲستن تمس وُمبرِ روٗدمُت مگر انت کالس منٛز اگر سُہ بھگوانس یاد کرِ تو تمس گژھِ کلیان توتہِ کارن کیازِ کہ بھگوانن جیو سند کلیان کرنے خاطرے تمس منش شریر دیتمت تو جیون تہ کور منش شریر سویکار کہ جیوس گوس کلیان گژھن مگر آز کیا گژھان بھگوان پرنتو سہ پنن ادھار کرنے بغیرے یم سمسار مز ودا گژھان امی خاطر بھگوان ونان امس کہ ہے بایا چٲنۍ تہٕ میٲنۍ دۄنوٕنی ہُنٛد روزِ اتھ منٛز مان اس لیے انت کالس منٛز کر ژٕ مےٚ یہِ سُمرن میون یاد کر کہ ژےٚ گژھی کلیان میون تہِ روزِ ٹھیٖک چون تہِ روزِ ٹھیٖک لہذا چھُ پرٛٮ۪تھ کٲنٛسہِ منشس ساودان گژھنٕچ ضروٗرت کہ سُہ کرِ ہر سمیس منٛز بھگوان سُنٛد سُمرن کانٛہہ سمے گژھِ نہٕ خٲلی تٔمۍ سٕنٛدِ خٲطرٕ کیازِ انت کالٕچ چھنہٕ پتہ کہ کمہِ ساتہٕ آسہِ انت کھٮ۪ن واستوس منٛز چھُ یہِ سورُے سمے انت کالٕے اور منش بھگوان سٕنٛز یۄس یہِ چھوٗٹ چھِ امہِ خٲطرٕ پزِ منش ماترس اکھ وشیش لابھ نیُن فٲیدٕ تُلُن کیازِ اگر تٔمۍ یہِ چھوٗٹ تھوٚو کہ وُمبرِ اگر تُہۍ کینٛہہ تہِ کوٚروٕ مگر انتہٕ وِزِ اگر تُہۍ میانہِ سمگر روٗپُک تھٲیِو سُمرن تُہۍ گٔژھِو مے پراپت وۄنۍ چھِ بیاکھ کتھ تہِ اتٮ۪تھ بھگوان ونان
کہ ون یس تہ کانٛہہ آسہِ ویادی گرست دٲدِل آسہِ سٮ۪ٹھاہ مرن آسان آسہِ ویکتی تہٕ تٔمِس ہسا گژھِ یُس تٔمِس اِشٹ پنُن چھُ ییٚمِس سُہ مانن اوسمُت چھُ وُمرِ تٔمۍ سُنٛد چِتر یا مورتی گژھِ تٔمِس ہاوٕنۍ یتھ منٛز تٔمِس اُپاسنا سٮ۪ٹھاہ آسہِ وشواس آسہِ اور یتھ بھگوان ناوس منٛز تٔمِس رُچی آسہِ ییٚمیُک سُہ زپ آسہِ ہے کران تٔمۍ سُنٛدٕے تمی بھگوان ناوُک گژھِ تٔمِس کتھا ونٕنۍ یتھ منٛز تٔمِس شردا تہٕ وشواس آسہِ تٔمِس گژھِ تمکُے یاد بار بار دِلاوُن بھگوان سٕنٛز مہما ورنن کرٕنۍ گیٖتا ہٕنٛدۍ شلوک پرٕنۍ جپ کیرتن کرُن تتٮ۪تھ یِتھ کٔنۍ تمہِ سۭتۍ گژھِ تٔمِس مرناسن ویکتی یُس چھُ تٔمِس آس پاس یُس چھُ وایو منڈل سُہ بنہِ بھگوت سمبندی وایو منڈل تمہِ سۭتۍ کیاہ فٲیدٕ چھُ بھگوت سمبندی وایو منڈل بننہٕ سۭتۍ چھِ یمرازٕکۍ دوٗت چھِنہٕ ہٮ۪کان توٚتتھ یِتھ کینٛہہ کیازِ یہِ چھُ شاشوت بھگوان ناو اوٚتتھ چھِنہٕ بہران تہِ میٲنِس تۄہہِ چھِ سارنٕے پتہٕے اجامل سٕنٛز کتھا مرتیو وِزِ دِژ تٔمۍ کرکھ ناراین ناو دِژٕن تہٕ پوٚتُر سٕنٛزِ خٲطرے کرکھ مگر بھگوان سُنٛد پاون ناو چھُ یہِ تمہِ خٲطرٕ آیہِ بھگوان سٕنٛدۍ پارشد تٔمِس نِش یم دوٗتن بہرے نہٕ پتہٕ تتہِ ٹِکنس کینٛہہ تِم گٔے یمرازس نِش واپس فریٲدۍ کہِ اسہِ نسا دِتُکھ تتہِ یہِ نِنہٕ کینٛہہ یمرازن ییٚلہِ وُچھ یہِ حال تُہۍ کوٚت ٲسوٕ گٔمٕتۍ تٔمۍ زون پننہِ انت سمادی سۭتۍ تٔمۍ دوٚپنکھ دوٗتن دوٚپنکھ ییٚتٮ۪تھ تہِ بھگوان ناوُک جپ آسہِ کیٖرتن آسہِ کتھا آسہِ گیٖتا جی پاٹھ آسہِ تُہُنٛد گژھِ نہٕ بولہٕ سان تہِ توٚتتھ زانٛہہ گژھُن کیازِ تتٮ۪تھ چھُنہٕ سون راجہِ کِہینۍ تہِ امہِ پتہٕ مٔنٛجۍ یمرازن بھگوانس سُمرن کٔرِتھ تٔمِس کھٮ۪ما کہِ میانیو دوٗتو یُس اپراد کوٚر تِمن کٔرِو کھٮ۪ما بھگوان تمہِ خٲطرٕ یُتھ چھُ بھگوان ناو پاورفُل طاقت چھُ اتھ منٛز کیول چھُ شردا تہٕ وشواس انت کالُک سُمرنُک تاتپری چھُ یہِ کہِ تٔمۍ یُس بھگوان سُنٛد سوروپ مونمُت آسہِ تٔمِس گژھِ سُہ یاد یُن کُنہِ طریٖقہٕ تمہِ سوروپُک نام روٗپ لیٖلا دام گُن پربھاو یہِ گژھِ تٔمِس کانٛہہ ساتہٕ تتٮ۪س ونُن تمہِ کہِ یاد یِنہٕ سۭتۍ چھُ سُہ شریٖر پتہٕ تراونہٕ وِزِ بھگوان سٕے پراپت گژھان کیازِ تٔمِس چھُ پتہٕ یہِ یاداشس منٛز روزان بہٕ چھُس امر آتما بہٕ چھُس نہٕ شریٖر کینٛہہ اس لیے چھُ بھگوان پراپت گژھنُک تٔمِس سٮ۪ٹھاہ سے سٮ۪ٹھاہ سادن تمہِ ساتہٕ میلان یا پریاتی سد مد بھاون یاتہِ نہ اسہِ اتر سنشیا اتھ منٛز نسا چھُ کٕہٕنۍ تہِ سنشے اتھ امیُک مطلب چھُ یہِ وننہٕ آمُت بھگوان ونان کہِ انت کالس منٛز بھگوان سُنٛد سُمرن کرن وول منُش کُنہِ تہِ دیشس منٛز کُنہِ تہِ کالس منٛز کیازِ مرِ نہٕ سُہ ترٛاوِ نہٕ پران تہٕ گۄڈٕنِکۍ یِم تٔمۍ سٕنٛدۍ آچرن کِتھ تہِ آسن نہٕ روٗدمٕتۍ
تم سن سا گژھِ توتہِ بھگوان سٕنٛز پراپتی نِسندہ اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک یِژھ کتھ چھُ مہان کتھ بھگوان گوٚو دوراچاری سے دوراچاریس تہِ گژھِ کلیان اگر تٔمِس انت سمجھی منٛز بھگوان کتھا یی بھگوان سُنٛد یاد روزِ اور مےٚ چھُ انبھو پوٗرٕ امیُک تہِ واریاہن جاین گوٚمُت کینٛژن جاین میوٗل مےٚ تہِ اکھ یہِ موقعہٕ اکھ یِم اتھ ستہِ کہِ وتہِ ٲسۍ پریان کران تمہِ ساتہٕ تھوڑا بھگوان ناو ہینُک موقعہٕ أکِس بہن جی ٲسۍ اکہِ دۄہ 7 دۄہ گٔمٕتۍ یِتھے کٔنۍ بِچارِ پران ٲسۍ نہٕ تٔمِس چھوٗٹان کِہیٖنۍ بہٕ دراس اکہِ دۄہ تپٲرۍ تہٕ اتٮ۪تھ اوس تٔمۍ سُنٛد پتی دیو تٔمۍ دوٚپُن ہے مےٚ کیٛاہ چھِ أمِس خبر دوٚپُن کِہیٖنۍ نہٕ سۄ تِتھے کٔنۍ کینٛژھا پٔرۍ تہٕ أمِس اتٮ۪تھ سیوٚد بہٕ لاریوس واپس مےٚ أنۍ گیٖتا جی گرِ تہٕ بہٕ لاریوس بیٚیہِ تہِ کیٛاہتھانۍ کِتاب اتٮ۪تھ پوٚر اَسہِ شامن بٲگۍ أمِس گیٖتا پاٹھ بیٚیہِ تہِ پٔرۍ کینٛہہ بجن 2-4 تہِ پٔرۍ اور 2-4 گنٹہٕ گٔے کینٛہہ گنٹہٕ گٔے سۄ گٔے مُختہٕ بِچٲر یہِ چھُ بجر بھگوان ناوس یُتھ بجر چھُ بھگوان ناوس اور یُتُے یوت چھُنہٕ سۄ گٔے تٔمِس 3 پران بلکہِ سُہ بوزن بوزن گٔے تٔمِس کلیان تہِ گوٚو تٔمِس یہِ چھُ بھگوان پانے یتھ شلوکس منٛز ونان کانٛہہ ہسا گژھِ آسُن تمہِ ساتن یُس أمِس یہِ پرِ یُس أمِس یاد دِلاوِ اتنس یہِ ژٕ چھُکھ نہٕ شریٖر ژٕ چھُکھ ناراین ناراین سُنٛد ناو پر ناراین چھُ بوٚڑ بھگوان چھُ بوٚڑ تٔمِس چھُ گژھان امہِ سۭتۍ واریاہ وۄنۍ چھِ شنکھا ییٚتنس یہِ چیٖز کہِ ییٚمہِ ویکتین ییٚمہِ انسانن عُمرِ منٛز آسہِ نہٕ بجن کوٚرمُتٕے زانٛہہ سُمرن کوٚرمُتٕے زانٛہہ اُپاسنا کٔرمٕژٕے زانٛہہ کانٛہہ سادھنٕے کوٚرمُت بھگوانس نِش آسہِ وِمُکھ روٗدمُت تٔمِس کِتھ کٔنۍ گژھِ انتہٕ کالس منٛز بھگوان ناو سُنٛد سُمرن تہٕ کلیان کپٲرۍ گژھِ تٔمِس اتھ چھُ سمادان بھگوان ونان کہِ انتہٕ سمیس منٛز چھُ تٔمِس تہِ بھگوان سٕنٛز کانٛہہ وِشیش کرپا گژھان کیازِ بھگوان سونٛچان أمِس تہِ گوٚژھ کینٛہہ گژھُن وۄنۍ نتہٕ گژھِ یہِ بیٚیہِ ڈُبہِ یہِ أتھۍ سدرس منٛز اور تٔمِس چھِ یا تہٕ کٲنٛسہِ سنتہٕ سٕنٛدۍ درشن تمہِ ساتہٕ گژھان دپان مرتیو وِزِ اگر سنتہٕ درشن تہِ گژھِ سُہ تہِ چھُ کلیان کران انسانس تہٕ بھگوان سُنٛد سُمرن کران کران چھُ کلیان گژھِ تٔمِس اور تٔمۍ سٕنٛدِ کلیان خٲطرٕ اگر کانٛہہ سادھک زانان آسہِ کینٛہہ تٔمِس پزِ بھگوان سُنٛد تٔمِس برونٛٹھ کنہِ نام لیٖلا پرنہِ چرتر پرُن بوزناوُن سُہ تٔمِس یاد دِلاوُن تٔمِس سُمرن دِلاوُن تہٕ تٔمِس تہِ گژھِ کلیان تمہِ ساتہٕ اگر مرناسن ویکتی یُس آسہِ اگر تٔمِس گیٖتا جی منٛز رُچی آسہِ تٔمِس گژھِ گیٖتا جی ہُنٛد 8م ادھیاے ہُنٛد وِشیش پاٹھ کرنہٕ بوزناوُن کیازِ کہِ اتھ ادھیایہِ منٛز چھُ جیٖو سٕنٛدِ 7 گتی ہٕنٛز وِشیش ورنن آمُت کرنہٕ ییٚمہِ کہِ بوزنہٕ سۭتۍ تٔمِس بھگوان سٕنٛز سُمرتی گژھان چھِ اور یِہوے چھُ کارن بیٚیہِ تہِ چھِ اتٮ۪تھ اگر کُنہِ تیٖرتھ دامس منٛز ایودھیا متھُرا چھُ ہریدوار چھُ کاشی چھُ کُنہِ تیٖرتھ ستلس منٛز تٔمۍ سٕنٛدۍ پران
سُہ ترٛایہِ پرٛان تِمن جاین. تمہِ تیٖرتھٕ کہِ پربھاو سۭتۍ چھُ تٔمِس بھگوان سٕنٛز سمرتی گژھان. یہِ تہِ چھُ اکھ شاسترن منٛز اکھ ورنن اکھ. دپان اکہِ دۄہ اوس اکھ سجن اکھ گنگا جی منٛز سنان کٔرِتھ آو سُہ. تٔمۍ اوٚن گنگا جل تتہِ. سُہ گنگا جلٕچ آژمن اوس سُہ سارنٕے دِوان. کٔرِو سا تُہۍ تہِ آژمن ییٚمِچ. تتٮ۪تھ اوس اکھ ویکتی اکھ کھڑا. أمِس تہِ ووٚن أمۍ رٹھ سا ژٕ تہِ یہِ گنگا جل ژٕ تہِ چےٚ. تٔمۍ ووٚننس دوٚپنس تٔمِس سجنس دوٚپنس مےٚ چھِ پاپ سٮ۪ٹھاہ زیادٕ. میانہِ جانکٲری منٛز چھِ مےٚ وُمبرِ سٮ۪ٹھاہ پاپ کٔرمٕتۍ. اسی لیے ییٚمہِ معموٗلی آچمن سۭتۍ گنگا جل سۭتۍ کتہِ ژلن نہٕ مےٚ سٲری پاپ. میون کلیان کتہِ گژھِ. پتہٕ ووٚنُس تٔمۍ سجنن دوٚپنس تیٚلہِ کوتاہ گنگا جل گژھی ژےٚ. دوٚپنس اکھ لوٹہٕ دِ ژٕ مےٚ. تٔمۍ سجنن دیُت تٔمِس اکھ گڑٕ اکھ گنگا جل چنہٕ خٲطرٕ. سُہ چوٚو تٔمۍ سُہ سورُے لوٹہٕ گنگا جل. پتہٕ ووٚننس دوٚپنس وۄنۍ ژٔلۍ مےٚ سٲری پاپ. وۄنۍ روٗد نہٕ مےٚ کینٛہہ پاپ. یہِ گھٹنا گھٹے تتہِ. تتٮ۪تھ اوس اکھ ویکتی دوٚیِم اکھ بویا اکھ. تٔمۍ بوٗز یہِ سٲرٕے کتھا. پتہٕ ووٚنمُت چھُ تٔمۍ کہِ یہِ ویکتی ییٚمہِ ساتن أمۍ پران ترٲوِ أمۍ سٕنٛدۍ پران ہسا گٔیہِ 10مہِ دورٕ کِنۍ گٔیہِ پران تِم. یعنی أمِس گوٚو وِشیش کلیان آز تیٖرتھ جلٕچ آژمن کرنہٕ سۭتۍ. یِتھے کٔنۍ چھُ یتھ جایہِ بھگوان ناوُک جپ آسہِ کیٖرتن آسہِ ستسنگ آسہِ تتھ جایہِ اگر تتٮ۪تھ کٲنٛسہِ مرتیوٗ گژھِ تتِچ پوتر وایو منڈل کہِ پربھاو سۭتۍ چھُ بھگوان سٕنٛز سمرتی تٔمِس یِوان. اور انت کالس منٛز کانٛہہ بھینکر ستھتی یِنس پٮ۪ٹھ تہِ بھیبیٖت گژھنس پٮ۪ٹھ تہِ چھِ بھگوان سٕنٛز یاد تٔمِس یِوان. اور یہِ چھُ ژھٮ۪نان تٔمِس سورُے یہِ سنسارُک شریٖرُک کُٹمبُک باقٕے یہِ آشا ممتا سٲرٕے. یِہے چھُ بھگوان ونان کہِ یِتھے کٔنۍ اگر کانٛہہ سادک کٲنٛسہِ پرٛانِیس جیٖو جنتو سۄ مرتیوٗ سمجھ وِزِ تٔمۍ سُنٛد کلیان گوٚژھ گژھُن امہِ بھاوٕ سۭتۍ تٔمِس بھگوان ناو بوزناوِ تہٕ بھگوان ناو کہِ پربھاو سۭتۍ چھُ تٔمِس پرٛانِیس کلیان گژھان. اتھ چھُنہٕ کٕہٕنۍ تہِ شک. اور شاسترن منٛز چھِ سنتن مہاپُرشن ہٕنٛدۍ تہِ پربھاوٕچ وِچتر کتھاے آمژ. اگر کانٛہہ سنت مہاپُرش یُس آسہِ مرناسن ویکتِیس وٕچھِ سُہ تمہِ سۭتۍ چھُ تٔمِس کلیان گژھان. اس لیے چھُ ییٚمہِ شلوکُک یِہوے وِشیش اکھ باو اکھ یہِ زن یتھ ادھیاے ہٕنٛدِس 3مِس تہٕ 4مِس شلوکس منٛز برہمہ ادھیاتمہ آدِ 6 کتھن ہُنٛد 6 پرشنن ہُنٛد اُتر بوٗز. تمیُک 7م سوال اوس یہِ آز. 7مُک اُتر تہِ بوٗز مہاتما ارجنن. تاتپریہ چھُ یِہوے کہِ سمگر روٗپ بھگوان سُنٛد وٕچھُن سورُے چھُ واسُدیوٕے. ییٚمِس یہِ سمگر روٗپُک گیان گوٚو تٔمۍ سٕنٛدِ خٲطرٕ چھُ انت کال وِزِ سُمرنٕچ کتھٕے چھنہٕ تٔمۍ سٕنٛز کہِ تٔمِس چھُ پانے روزان سُمرن. اور یِتھِس پُرشس
سو پوتر ٲسِن پوتر سے پوتر یا اپوتر سے اپوتر دیشس من اتراین دکشناین ٲسِن شکل پکشی کرشن پکشی ٲسِن دۄہرات ٲسِن کُنہِ جایہِ ٲسِن سُشپتی جھاگرت مورچھا کُنہِ منٛز نیروگتا یِتھِس ویٚکت منٛز آسنس پٮ۪ٹھ تہِ تٔمِس مہاپُرش سٕنٛدِس کلیانس منٛز چھُنہٕ کِنچِت ماتر تہِ سندیہ کِہیٖنۍ تہِ اور یِہے سادک یا سامانیہ پُرش منش یِم چھِ تِہنٛدِ خٲطرٕ چھُ یہِ سٮ۪ٹھاہ اکھ چیتاونی کہِ انتہٕ کالس منٛز بھگوان سُنٛد سُمرن کرنٕچ کتھ یۄس کرنہٕ چھِ آمٕژ سۄ چھِ کہِ برونٛٹھ پٮ۪ٹھے گژھِ بھگوان سُنٛد ناو سُنٛد سُمرن تھاوُن کانٛہہ سمے گژھِ نہٕ گژھُن وتیٖت خٲلی کانٛہہ سمے گوٚژھ نہٕ ضایہِ گژھُن اگر یہ بھگوانن سانہِ خٲطرٕ اکھ چھوٗٹ دِتھ امیُک لابھ تُلہو أسۍ بھرپوٗر انت کالے چ مامیو سمرن مُکتوہ کلیورم یا پریاتی سمد بھاوم یاتی نا استی اتر سنشیہ کیازِ انت کالس منٛز یُس باو روزِ تٔتھۍ چھُ گژھان پراپت انسان براجا برتس روٗد انت کالس منٛز ہِرن سُنٛد باو سُہ گوٚو بیٚیِس جنمس منٛز بنیو سُہ ہِرنٕے تیُتھ مہاتما بھرت لہذا چھُ انت کالٕچ وِشیش اکھ انت سمے یُس چھُ یہِ چھُ وِشیش اکھ مہتو تھاوان وۄنۍ اگر برونٛٹھ پٮ۪ٹھے تھاوِ انسان بھگوان ناو تہٕ تٔمِس چھُ پانے پتہٕ قۄدرتی تمہِ ساتن بھگوان ناو تہِ سُمرتی منٛز روزان تٔمِس چھُنہٕ پرواے پتہٕ کِہیٖنۍ یہِ اوس پوٗنٛژِم شلوک اتھ دِمو وِرام پتہٕ وٕچھو أسۍ شیٚیمِس منٛز کیاہ چھُ بھگوان ونان کرشنم وندے جگت گُرو